تُہۍ کٔرِو نہٕ زٕہٕے کیٚنٛہہ آزے آتھوار چھِ کُن دِمو چکرا اَسہِ چھا وۄنۍ گرے مَرُن اَسہِ چھُنا نٮ۪بر وٮ۪بر کُن گژھنُے دِمو کُن کُن کۄکر ناگ پہلگام وہلگام کُن کوٚت مطلب کوٚت چلو ٹھیٖک چھُ میٲنۍ گٔے 20,000 رۄپیہِ یِیِو جلدی گرِ پھِرِتھ بہٕ چھُسو ییٚتھی پران مےٚ چھِ چانسٕے آسان تُہۍ ہے پَیی یِیِو بہٕ چھُسو ییٚتھی پران جلدی یی زیو اما کوٚت گٔے یِمے چھِ نٔنی مےٚ باسان شام تہِ پَرن پونٛسہٕ أنۍ وا نیروا تیٚلہِ أسۍ چکرس مےٚ ٲسۍ چانس مےٚ نہ أنی مگر لَگیو پَتہٕ ژٕ کر کٲم مےٚ ٲس گٔمٕژ موج وارِ منٛز ہو مول چھُ کامہِ وۄنۍ کیاہ چھُ کران ہُہ چھُ یِہوے کران دۄہے ٹِکٹ نیرِو کٔڑِو جلدی ہاں یہِ ٹِکٹ زِ کٔڑِتھ مےٚ نہ چھی پونٛسَے کَٹ ٹِکٹ ہو نیرِ ٹِکٹ کٔڑِتھ نیرِ ٹِکٹ کٔڑِتھ پَکان وَلہٕ جلدی وۄنۍ وَنان ییٚتٮ۪ن تہِ من چھُ تُہۍ چھُو ہر کُنہِ جایہِ گۄڈنٮ۪تھ اِنسانَس من چھُ ییٚتٮ۪ن من چھُ نہٕ کیٚنٛہہ نیر کَٹ ٹِکٹ آرام سان ہُتہِ چھُ پرٛزناوان ہر کانٛہہ نیر نیر وۄنۍ کَڑٕ بہٕ کھیاناو اَتھ پَتہٕ کیٚنٛہہ آ پَتہٕ کھیاناو یہِ کیٚنٛہہ ژٕ کَٹ ٹِکٹ ٹھیٖک چھا نیر لَگیو مےٚ نَے چھی پونٛسَے مگر تُہۍ ٲسِو آے کیٛاہ ہمیشہِ یہِ کَران زِ پرٛٲر بیٚتھٕے بہٕ یِمو ٹِکَٹ کٔڑِتھ مےٚ پاگل یہِ چھُو کیٛاہ لَگیو یہِ کَتہِ کَڑِ یہِ ٹِکَٹ ژےٚ چھُ یہِ باسان نہ یا کَڑِ یہِ چھُ اَصٕل دب دارِ تیٖل ویٖل ترٛاو مےٚ یوٚت تام واتو کٔمِو ژےٚ کٔمۍ چھُ ووٚنمُت تیٚلہِ اور یُن پلانے مے تہِ کیٛاہ ہے پاگل کیٛاہ کٔمۍ چھُ ووٚنمُت تیٚلہِ چکرس یُن جِنیا بہٕ دَپَے ٲکھِتھ أمِس کٔر تَلٲشی اَپٲری تھٲیزیٚس پونٛسہٕ چَنٛدَس وۄنۍ چھَس نہٕ بِچٲرِس پونٛسٕے چَنٛدَس وۄنۍ گژھیٚس گنٛدٕ ٹھیٖک چھا پاگل بیٚہمو ییٚتٮ۪ن چھُ اَصٕل سبزار ہیٚوچھمُت مگر نظارٕ کیٛاہ چھُ یورٕ نظارٕ چھُے زبردست مےٚ باسان بِریانی آیہِ کیٚنٛہہ زبردست آیَس منٛز اَتہِ لَگہِ مَزٕ ہیٚو مگر یِمن نظارن منٛز یی مَزٕ کھٮ۪نَس ہُپٲرۍ چھِ مےٚ تٔمِس پٮ۪ٹھ بَرُن ہُپٲرۍ چھےٚ مےٚ پَتہ کیٚنٛہہ نہ کیٚنٛہہ أمِس اَصلی کھٮ۪نہٕ بیٚیہِ چھُ بۄچھ تہِ لٔجمٕژ صُبح پٮ۪ٹھ چھُنہٕ کِہیٖنۍ کھیٚمُت یوٚتام تہِ لَگہِ گَنٹہٕ زٕ ژور پَکنَس ییٚتہِ بیٚیہِ یوٚتَن ییٚتہِ آسہِ اَصلی اَمہِ کہِ رَٹِو رَٹِو کُن فون ہو دِیِو کُن دِکُن با کھُلا پانے ہو مَزٕ ہاے بۄچھ ہا چھُ لٔجمٕژ اَتہِ رَڈ گِلاس دٮ۪ماغ خراب گوٚمُت بۄچھِ چھُ لٔجمٕژ أسۍ چَمہٕ ڈِو ترٛٹھ ڈِوا چھَتھ أنمٕژ نیر گژھ دَفا نیر دُکانَس پٮ۪ٹھ واپَس اَسہِ نہ چھِ چینی گژھ اَنے اَنے وَلہٕ یوٗرۍ بِریانی أنۍ زِ ترٛٮ۪ن ہاف نہٕ کیٚنٛہہ فُل ٹھیٖک چھا فُل فُل أنۍ زِ تیٚلہِ کیاہ کَرنہِ چھُکھ ژٕ یورٕ ییٚمہِ ژےٚ پونٛسہٕ چھی آسان یِہوے لِفاف نِکھ لِفاف تہِ نِکھ یورے نیر مگر ژٕ چھُکھ منٛدچھانَس پٮ۪ٹھ
پاگل مگر ژٕ ہمیشہ مےٚ یہِ گنٛد کران ژٕ اَن رۄپیہِ ساسس ترٛوو نہٕ مےٚ ژےٚ وتے تیٖل ترٛوو مےٚ ییٖتیٛاہ پونٛسہٕ خرچہِ بوٗزِ وۄنۍ یِمن گٔے بدل پیٹ یہِ بوٗزِ اورٕ تہِ اَنہِ کیٚنٛہہ نتہٕ کیٚنٛہہ اَنہِ اصٕل آفر لگیو مےٚ چھا ووٚنمے نہ یہِ اَنہِ یہِ اَنہِ کیٚنٛہہ نتہٕ کیٚنٛہہ اصٕل کھٮ۪نہٕ خٲطرٕ اور لڑے ہوٗنۍ وۄنۍ تیوٗت اوس یہِ گوٚو ژٕ وَن تہٕ مےٚ اکھ کَتھ سۄ ڈِوَے سۄ کوٚت ژھٕنِتھ ژےٚ ژےٚ دوٚپُن مےٚ گژھِ میادَس اَسہِ خبر کیٚنٛہہ مےٚ دِژ تٔمِس واپَس اورٕ أنۍ مےٚ لیٖز ییٚلہِ تۄہہِ پونٛسہٕ چھُو آسان تُہۍ کیٛاہ چھُو یور یِوان چکرَس آو ژےٚ وَنو مےٚ گژھِ میادٕ خبر کیٚنٛہہ مےٚ اوٚنُے مےٚ توتہِ روزی میادَس یِمے پٔژھۍ چھُو آمٕتۍ یِمے پٔژھۍ چھُو آمٕتۍ چلو نیر اَتہِ کر مہربٲنی مےٚ برادٔری منٛز ژٕے نیر وۄنۍ دِمہٕ ہا ژےٚ بہٕ یِم سۭتۍ ژٕ تھایَکھ یِم تَتے تورٕ اَنٮ۪کھ ڈِو نیرن بہٕ لِفاف سۭتۍ بِریانی أنۍ ژٕ بیٚیہِ أنۍ ژٕ سۄ ڈِو بٲتل یوٗرۍ نیر کر مہربٲنی پتہ یہِ نہ کُنہِ گژھِ کھٔژِ پتہٕ آسہِ مےٚ ژےٚ علاج کرناوُن اَسہِ کٕمن گۄناہ کَرے گوس کٕمن تِمن کٕمن سۭتۍ چھُس بہٕ یِوان چکرَس سۭتۍ ژےٚ کیٛاہ میادَس خبر کیٛاہ ژےٚ اوٚنُے مےٚ بِریانی أنۍ ژٕ بیٚیہِ ژےٚ دوٚپُتھ ژےٚ نیوٗتھ اَوے لِفاف سۭتۍ ییٚلہِ ژےٚ پونٛسہٕ ٲسی ژٕ کیازِ آو مےٚ چھُ یوٗتاہ سۭتۍ تہٕ مےٚ چھُ یوٗتاہ سۭتۍ تَمہِ ساتہٕ کیٛاہ چھُو اَپُز وَنان أتھۍ ٲسٕکھ وَنان منٛدچھان تہِ چھُ پَتَن خٲلی مےٚ شِکَس لَدٕے تہٕ کۭتیاہ تۄہہِ نَے چھُو برادٔری منٛز چھُ آسان پَتہٕ خرچاوُن تہٕ تُہۍ چھُو زیادٕ کنجوٗس لاگان عاقب صٲب آیوا آوُس بیٚیہِ گِلاس أنِو رَٹہٕ زٕ گِلاس اَتھ کیٛاہ گِلاسَس کیٛاہ کَرَے بہٕ مےٚ دوٚپ أمے نیٖز دِمہٕ بہٕ صافی ژےٚ بیٚیہِ سایڈِ ووٚنُتھ واپَس تٔمۍ ووٚنُے یورٕ بَدَل کیٚنٛہہ اَن چَکرَس یُن تۄہہِ چھُو نہٕ چَکرَس یُن تھَے بَنٛد تھَے بَنٛد تھَ بَنٛد تھَ بَنٛد ہُتٮ۪ن کیٛاہ اوس مگر کیٛاہ اوس ژےٚ چھُو پاے ہُتٮ۪ن کیٛاہ اوس پاین ایپٕل کُل ہُتہِ مےٚ وٕنہِ وۄنۍ کَلَس دٔرِتھ بہٕ اَسہِ کیٛاہ کوٚرُے ہُہ یِمَن چھِ آسان یارِ کُلٮ۪ن ہُہ تِمَن پاگل أنۍ وَن سۭتۍ مےٚ ییٚتہِ رَٹہِ کانٛہہ تھٲیمٕتۍ اَتھ منٛز ییٚتہِ تھٲے بِہزیو وو یہِ نہ وۄنۍ مہربٲنی کٔرِتھ کُن ژٔلِو اَن پَڑھ پَڑو اَن پَڑو مۄہزو اَگرے کُن گٔیوٕ نہ رۄب سُنٛد قسم کَرہو کَم بہٕ ترٛاوو یِمنٕے کُلٮ۪ن دۄن اَیازان شہمت کورِ ہے مےٚ تَمہِ دۄہ گۄڈٕ پھِرِو تُہۍ ڈِو دام اکھ ڈِو دام صاحبَس ڈِو دام پھِر ژٕ صاحبَس ڈِو دام اکھ گژھِ آسُن ڈِو دام پھِر مےٚ وَنے مےٚ ییٖژ محنت کٔر تُہنٛدِ موٗجوٗب بِریانی أنِم اورٕ رٕکہٕ یہِ کَتہِ وٕچھ آرڈر سا پٮ۪ٹھی پٮ۪ٹھی وٕچھا یا گوٚژھُے ژےٚ تہذیٖب آسُن پھِر ڈِو دام صاحبَس او ہو ہو اورا چھُ تھکان اچھا ٹھیٖک وۄنۍ ہاوو بہٕ کِژھ چھِ آسان اتھ منٛز پتہٕ ؤنِو تُہۍ ہُہ نہ یاوٕ چھِ بِریانی یہِ چھُ دِوان اکھ پھوٚل گژھو نہ نہ بہٕ کھٮ۪مے نہٕ اکھ پھوٚل گژھِ ژےٚ گژھو رٔٹ واپسٕے کھٮ۪ونٕے رٔٹ گژھو دِ دِوان ڈِو دامہٕ ییٚلہِ نہٕ وۄنۍ گٔژھنَس گنٛڈ پَتہٕ ژھانٛڈِ نہٕ یہِ ڈِو بہٕ نہ چھُس سُہ بیٛاکھ یار تہِ اوس مےٚ سۄے گوبٕے گوٚو بہٕ نہ چھُس تُہٕنٛدۍ پٲٹھۍ موٚکُر
بہت تہند پہ لالچی کیمرا مین ہم ڈیو لفاف انک زور بیان این جلد یم کیمرا مین یم زانک یور لفاف من نہ نہ ویڈیو تھا تلان ہیو بیس بہت تیوت لال تہوی دن تہ بیم کیمرا مینس تہ بوزتا کن تھان شاید اتھ مزے تھی کی ون بکن رومال یہ ٹشو وانا یل تہندی خاندنی پتہ اتھ کیا وانا رومال ہندی چمچہ زنم تر ترم ہی بکن گڑ وچے بہت یتھ مزہ اما تھوت ات مز کی تل لگ کرو شاہی تھی تک مزہ بلا کیمرا مین کرس بند ہند لکن گزارش کر مہربانی کر یل تہ کن تہ چکرس یسو گھن یم چیز یسو پانے گھر انان ست کی وچو اچھ کھان وچو سا یہ گو اتس رنگ امیک یہ وچو یم اتس وچو رنگ وچو سا یہ اومے پتہ یل بیمار چھو پیوان پتہ چھو کھاڑن زم بدل چیزن یہ یہے نتیج چھ ون دم نب ناو کی یہ کتہ اون اس کتہ اون نا ون دپن سانے موجود بنوک بس یہ نصیحت اخ یہ کرہن تھوڑا شیر رس کھنڈ نا تو بیے کرو یہ پیج مگر مزہ کیا بریانی نو مزہ مزہ بلائے مزہ بلائے سیودی کتھا یہ ونان مزہ بیس خونس گو مزہ تھی کرو نا مشن تہ سی برادری تھوی نہ تھی برادری لائق تھی کرو انسانس خبر کتن کھجل کھار ون زن آن میرے پانچ چنس مرے نا فاق یہ اسہس نا واپس گھر تہ گھن یہ تھی دماغ کی ون چلو ڈیریکٹ گھر ڈیریکٹ سیودی گھر کرو کھانا تجھے بن کن مہ ہے ٹینشن سا بہم پتہ کھانا زبردست یار ول تیل ثن نا بہت اگر مے تیل تہ ترو تھی کھانے بہت مے روز توتی دماغس من یہ کرکر مہ کرو مے روز توتہ دماغس من تہ کھانوس بہت پکہ ون دم چکرا حکن وکن پہ چلو پہ کھانا تجھے نا تلو ٹھیک پکہ پکہ پک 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 پکہ چین یار تو ٹھیک ہے لیت لیت پک ریش لج مے اد چمو نا بن کن بن کن یہ ریش پک بھائی مے چیت ہاں تو بونے بسن اپری چمو ریش بھائی مے چیت بن کن چمو اد تل ٹھیک چھ لیز کر رٹ امس لیز یہ چہ نا یہ کئی تل مے یہ تھوک بچور ہو نا ہو نا تو نیر نیر جلدی وشو ہمو نیر جلدی یہ چھ پکن امس تہ یم تریش تہ تریش لگان پک سا پکوس لیز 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 ہری گری ناریل اے ولسا ولسا بایا لیز کس چھ نین پہ ساری سی یور ٹھیک نا کوتہ گو یم گئی ساڑ ترے ہاتھ ساڑ ترے ہاتھ ہاں پے کر کھا اوا لگا سول کر ہائی کوت سکینر دیکھو سکین ہائی گو وینڈت یا کھا دیمے نیتے ہاں وایت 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 تول سلاگا سے نیر لگے خدا بالٹین خراب لڑکا یارے خراب ہے دند کل ہری پانس سنانے ہشی کتھا یہ پاگل ہو کھین لیز تپن سم تریش ونوی بہت ونان یتن مے سمکھن سہ تین تراون نا کھی لڑ کھڑ آج دمے تمہیں دبرائے دورت فون بہس نا تریش چن بہ کیا پہ تھوکس پہ تم ایس گوبھ لیز کیا مے کن تم کیا پوسہ نا یہ پتہ انو نبر کم بدل نو اس ڈاگو یور کھاڑن کھاڑن ٹھیک ثنت تم کن ون لگ نا بزتی مہ تھی پانچ وچمت تہ پہ یہ کران یہ برادری
رب سند قسم کھانے تھی انسانس زہر تہ کچھ وان گر نیرن یل تک پانچ چھو آن چلس تہ کم ووت تہ کم ثن چیٹ گر نیر دس انو نا کھکڑے بہ ترائے ہوتھن تیل پاگل ہو کی تین تمہیں کت تہ مل چیٹ ھنمت یل تک پانچ چھو آن چندس تیلس خطر تہ کچھ وان مگر بکواس ژ تہ کچھ ون گر نیر بریانی سو چن کمی سو وا کھانو تھی کھانا پہ تجن ڈیریکٹ لچھس کمی فالوور پہ فالو کرو ساری تہ کیا باسو مے گھس مشتی تک لگ کھانا تجن تہند موجود بریانی بریانی ونکس کور تہ مے دل خوش تہ گئی بہ یار بہت امہ بروٹ ون کیا ون یار گھس نی نا بہ دن گوہی مطلب بہ کم زی کھیو برادری تل ان پانے مگر تھی برادری زبردست تھی وات نا یہ گئی برادری مگر کم گو کھیو تھی تو بہت کم رٹ لگ پیار اک منٹ مز چھ نہ بی سنس خونس یا مطلب سنس گو مزے سی مزہ چند پہ پانچ کڑن تمہن سی تھوڑا بہت گھر پہ ہو مزہ زبردست نیران جلدی یار برادری زبردست نو جلدی مزہ لوگ ٹھیک مگر یار برادری زبردست یار برادری گئی نا یار تمہیں بیٹھ تجھے زیادہ بائکہ پہ کیا بیس ہسا کرو دکان بند مش پانس چندس ہے کیا پوسہ اہسا کور ترا سا جلدی پوسہ کر سا فون وو کنسا ہسا گو زیر برادری